السلام عليكم ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا أبي القاسم محمد. اللهم صل على محمد. وآله الطيبين الطاهرين المعصومين المظلومين. أما بعد، فقد قال الله الحكيم في القرآن المجيد: بسم الله الرحمن الرحيم. قل كفى بالله شهيدا بيني وبينكم ومن عنده علم الكتاب. صدق الله العلي العظيم. صلوات. اللہ تعالیٰ سُنٛد حمد و ثنا تہٕ شُکُر۔ اللہ تعالیٰ ہن کٔر یتھ بابرکت دۄہس منٛز، یُس اکھ عظیٖم عیٖد چھِ تاریٖخ اسلامٕچ، سُہ گوٚو عیٖدِ مُباہلہ، ییٚتٮ۪ن اسلام پننہِ کامیٲبی ہُنٛد اعلان چھُ کران اور ابتدا چھُس تُہنٛدِس خدمتس منٛز اتھ عیٖد ہٕنٛدِس سلسلس منٛز مبارکباد پیش کران۔ اور سۭتی ییٚتٮ۪ن چھِ علماء کرام تشریف فرما، سون استاد محترم۔ بہرحال، امر آو کرنہٕ، کینٛژن منٹن کرو کینٛہہ عرائض تُہنٛدِس خدمتس منٛز پیش۔ تہٕ بہرحال، یِتھ پٲٹھۍ تُہۍ زانان چھِو کہِ ییٚمہِ کانفرنس ہُنٛد عنوان چھُ قرآن و اہل بیت علیہم السلام کانفرنس۔ بہرحال، یہِ چھَنہٕ نٔو کتھ کینٛہہ۔ یہِ قرآنس سۭتۍ اہل بیت علیہم السلامن ہُنٛد ذِکر کرُن، یہِ چھُنہٕ أسۍ کران کینٛہہ، بلکہِ یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کران تمہِ ساتہٕ، ییٚمہِ ساتہٕ پنٕنۍ اصحاب جمع کٔرِکھ، اور یہِ روایت تہِ چھِ متفق علیہ کہِ جمع کٔرۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو سٲری پنٕنۍ اصحاب اور فرمونکھ کہِ تُہنٛدِ نجات خٲطرٕ ترٛاوٕ بہٕ زٕ چیٖز، کیازِ خداوند عالم قرآن پاکس منٛز ارشاد فرماوان، مےٚ سوٗز ژےٚ زٕ چیٖز ہٮ۪تھ پنُن ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، قد جاءکم من اللہ نور و کتاب مبین، یعنی زٕ چیٖز ہٮ۪تھ سوٗز مےٚ، اکھ نوٗر ہٮ۪تھ، بیٚیہِ کتابِ مبیٖن ہٮ۪تھ۔ بہرحال، نوٗرس چھُ پانے تفسیٖر کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یہِ نوٗر کیٛاہ چھُ تمہِ ساتہٕ؟ ییٚمہِ ساتہٕ ووٚنُن، قیامتس تام ترٛاوٕ بہٕ تُہنٛدِ خٲطرٕ نجاتُک پروانہٕ اور نجات کرٕ بہٕ تُہنٛدِ خٲطرٕ بیان، کتھ منٛز چھُ یتھ اُمتس نجات۔ اور فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو، یُس حدیث متفق علیہ حدیث چھُ اور ہر کانٛہہ مسلک تہٕ فرقہٕ چھُ اتھ حدیثس یاد۔ البتہ الفاظن منٛز ہیٚکہِ اورٕ یورٕ ٲسِتھ، مگر حدیث چھُ متفق علیہ، یہِ گوٚو حدیث الثقلین۔ یُس مشہوٗر تہٕ معروٗف حدیث چھُ، "انی تارک فیکم الثقلین، کتاب اللہ و عترتی اہل بیتی۔" اکھ صلوات پٔرِو۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، زٕ گران قدر، زٕ قۭمتی چیٖز چھُس بہٕ تۄہہِ درمیان ترٛاوان۔ اکھ، یۄس کتاب مےٚ پروردگار عالمن عطا کٔر، اور دوٚیِم، پنٕنۍ عترت و اہل بیت علیہم السلام۔ ما ان تمسکتم بہما، یُس تہِ انسان یِمن دۄنوٕنی رٹہِ، کیازِ أسۍ چھِ وٕچھان تاریخ اسلامس منٛز کہِ یِمو یہِ نعرٕ دیُت، "حسبنا کتاب اللہ"، سانہِ خٲطرٕ چھِ کتابِ خدا کٲفی، گٔے غرق، گمراہ گٔے، غلوس منٛز گٔے گرفتار۔ یا یِمو یہِ نعرٕ دیُت کہِ سانہِ خٲطرٕ چھِ اہل بیت علیہم السلام کٲفی، تِم تہِ چھِ أسۍ تاریخ اسلامس منٛز وٕچھان، تِم تہِ گٔے گمراہ۔ توے چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمان، "ما ان تمسکتم بہما"، یعنی رٹٕنۍ چھِ دۄنوَے، قرآن تہِ اہل بیت علیہم السلام تہِ۔ اکھ صلوات پٔرِو محمد وآل۔ تنہا قرآن رٹن وول تہِ گمراہ اور تنہا اہل بیت علیہم السلام رٹن وٲلۍ تہِ گمراہ۔ ما ان تمسکتم بہما، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اسہِ یہِ ضمانت دِوان، لن تضلوا بعدی، بہٕ چھُسو تۄہہِ پنٕنۍ ضمانت دِوان، اگر تُہۍ قرآن تہٕ اہل بیت علیہم السلام رٔٹِوُکھ، یِہُنٛد دامن رٔٹِو، قیامتس تام مےٚ پتہٕ گٔژھِو نہٕ گمراہ کینٛہہ۔ مےٚ پتہٕ گٔژھِو نہٕ گمراہ کینٛہہ۔ گوٚو، گمرٲہی نِش اگر اسہِ بچُن چھُ، سُہ کمہِ سۭتۍ بچو أسۍ؟ اگر أسۍ رٹو قرآن تہٕ اہل بیت علیہم السلام۔ اکھ صلوات پٔرِو محمد وعلی۔ وۄنۍ چھِ کینٛہہ بحث چھِ اتھ متعلق، بہرحال کینٛہہ بحث چھِ آسان علمٲیی بحث، مگر چونکہ یِم چھِ سٲنِس اعتقادس سۭتۍ تہِ وابستہٕ کہ قرآنس سۭتۍ کیازِ چھِ اہل بیت علیہم السلام۔ توجہ کٔرۍزیو عزیزو۔ بہرحال، اسہِ چھِ زٕے چیٖز۔ اکھ چھُ قرآن، یِتھ پٲٹھۍ مےٚ عرض کوٚر، بیٚیہِ چھِ عترت و اہل بیت، یا بعض چھِ ونان سنت۔ قرآنٕچ اعتباریت تہِ چھِ تیٚلہِ أسۍ مانان، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرمو کہ یہِ چھُ قرآن۔ چھُنہ قرآنٕچ اعتباریت کیٛاہ چھِ؟ یِتھ پٲٹھۍ نہ أسۍ چھِ سٲری ژھانڈان، دَپان، ہے، أسۍ کَتہِ ہسا ژھانڈو سٲری چیٖز؟ ژھٲنٛڈِو سا قرآنَس منٛز، قرآنَس منٛز کَتہِ چھُ یہِ لیکھِتھ؟ چھا ژھانڈان کِنہٕ نہٕ؟ وٕنکیٚس چھُ اکھ فرقہ اکھ، یُس فقط اتھ سۭتۍ تمسک کٔرِتھ چھُ کہِ ہر کانٛہہ چیٖز چھُ سُہ قرآن نِش ژھانڈان۔ اور یقیناً قرآنس منٛز چھُ ہر کانٛہہ چیٖز، مگر ضروٗرت چھِ امہِ کہِ تفسیٖرُک۔ اور تفسیٖر ترِ نہٕ اَسہِ توٚتام نہٕ فِکرِ، یوٚتام نہٕ اَسہِ تِم آسن یِم امہِ قرآنُک علم چھِ تھاوان۔ توجہ چھا؟ یِم امہِ قرآنُک علم چھِ تھاوان، تِمن ہٕنٛز ہمرٲہی آسہِ، أسۍ ہٮ۪کو نہٕ تنہا قرآن سمجھِتھ کِہیٖنۍ، کیٛازِ امیُک ثبوٗت چھِ أزچی عیٖد۔ اگر أسۍ عیٖدِ مباہلہ وٕچھو، یِہے چھِ امہِ چیٖزُک گواہ۔ کاش مسلمان سمجھا عیٖدِ مباہلہ کیٛاہ چھِ۔ یہِ چھُ واقعاً نجاتُک پروانہٕ ییٚمے دۄہ اسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پیش کران، کہ ییٚمہِ ساتہٕ تِم عیٖسٲیی آے، بحث گوٚو، گفتگو گوٚو، مناظر گوٚو، مگر تِمو کوٚر اللہ تعالیٰ سٕنٛدٮ۪ن آیتن ہُنٛد انکار۔ دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض مانوتھ نہٕ ژٕ نبی کینٛہہ، لست مرسلا، یقول الذین کفروا لست مرسلا، ژٕ نہ حض چھُکھ نہٕ رسول، ژٕ چھُکھ نہٕ خداے سُنٛد نمائندٕ کینٛہہ۔ بہرحال، دل ما پھوٚٹ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس، دل برداشت ما گوٚو، لہذا خداوند عالم چھُ بشارت دِوان، قل کفیٰ باللہ شہیدا بینی و بینکم، اے میانہِ حبیب، وَن ژٕ یِمن، تۄہہِ تہٕ مےٚ درمیان چھُ خدا گواہ کٲفی۔ یعنی خداے سٕنٛز گوٲہی چھِ کٲفی۔ خداے سٕنٛز گوٲہی کیٛاہ چھِ؟ آیات الہی، یِم خداے سٕنٛدۍ آیات، قرآن مجید، یِم چھِنا آیات؟ یہِ چھُ قرآن چھُ معجزٕ اکھ۔ مگر یِمو کوٚر یِمو آیات الہیَن ہُنٛد انکار۔ لست مرسلا، نبوتُک، رسالتُک کوٚرُکھ انکار۔ وۄنۍ ییٚمہِ ساتہٕ یِمو اللہ تعالیٰ سٕنٛدِ گوٲہی ہُنٛد انکار کوٚر، پروردگار عالم، خالق کائنات، مالک دو جہان پننِس رسولس بشارت دِوان کہ چانہِ امہِ نبوت تہٕ امہِ رسالتُک، امہِ اسلامُک گواہ چھُ خدا۔ وۄنۍ اگر یِم لُکھ خداے سٕنٛز گوٲہی مانن نہٕ، بیٚیہِ کم چھِ گواہ؟ بیٚیہِ چھِ تِم گواہ یِمن خداین امہِ کتابہِ ہُنٛد علم چھُ عطا کوٚرمُت۔ اکھ صلوات پٔرِو محمد۔ وۄنۍ چھِ ژھانٛڈٕنۍ کم حض چھِ تِم یِمن خداوند عالمن امہِ کتابہِ ہُنٛد علم چھُ عطا کوٚرمُت۔ یقیناً آسہِ یِہوٚے مقصد ییٚمہِ کانفرنسُک تہِ، تاکہ سون ایمان، سون اعتقاد گژھِ قرآن تہٕ اہل بیت علیہم السلامن پٮ۪ٹھ مستحکم۔ پتہٕ کرٕ بہٕ أکِس دۄن جملن منٛز عرض کہِ سٲنۍ ذمہٕ دٲری کیٛاہ چھِ۔ ومن عنده علم الکتاب، ییٚلہِ یِمو عیٖسٲیی نجرانیو انکار کوٚر، رسالتس انکار، نبوتس انکار، توجہ کٔرۍزیو، ییٚلہِ انکار کوٚرُکھ، وۄنۍ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس بحکم خدا تِم برونٛٹھ کُن انٕنۍ یِم أمۍ سٕنٛدِ رسالتٕکۍ گواہ آسن۔ اور گواہ ہیٚکہِ سُے بٔنِتھ یُس خدا وَنہِ۔ خدا کس چھُ وَنان گواہ؟ ومن عنده علم الکتاب، ییٚمِس خداین امہِ کتابہِ ہُنٛد علم آسہِ عطا کوٚرمُت۔ اور یہِ کُس چھُ زانان؟ قرآن گوٚو نازل قلبِ نازنین رحمتاً للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ۔ علیہ وآلہ وسلم، اور سُے چھُ بہتر زانان ہر أکِس مسلمان سٕنٛدِ کھۄتہٕ زیادٕ کہ کمن چھُ پروردگار عالمن امہِ کتابہِ ہُنٛد علم عطا کوٚرمُت۔ توے چھِ حکمت خدا کیٛاہ چھِ، ییٚمہِ ساتہٕ آیہِ مباہلہ نازل گٔے، اتہِ آو نہٕ انُکھ سا ژٕ مسلمان، انُکھ سا ژٕ رشتہٕ دار، انُکھ سا ژٕ فلٲنۍ فلٲنۍ، نہ، اتہِ چھُ خداوند عالم ارشاد فرمان، بس ابناءنا و ابناءکم و نساءنا و نساءکم و انفسنا و انفسکم، یعنی محدود کوٚر پروردگار عالمن دائرٕ۔ کیازِ؟ پیغمبرس چھِ تِم انٕنۍ، ومن عنده علم الکتاب، یِم امہِ رسالتٕچ گوٲہی میدان مباہلس منٛز دِن۔ توجہ چھا؟ اکھ صلوات پٔرِو محمد۔ لہذا تاریخ چھُ گواہ، توجہ کٔرۍزیو عزیزو، و ابناءنا ابناءکم، یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ تہِ، اتہِ اوس امام حسن مجتبیٰ، امام حسین علیہم السلام، و نساءنا و نساءکم، بس اکھ مستور یس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو میدان مباہلس منٛز أنۍ، سۄ کۄس ٲس؟ سۄ ٲس رسول گرامی سٕنٛز ٹٲٹھ کوٗر حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ صلوات پٔرِو محمد۔ سر ٹکرا کے جہاں کفر کا چور ہوا ہے، سر ٹکرا کے جہاں کفر کا چور ہوا ہے، تعمیر چھُ پیغمبر سُنٛد وہ دیوار علی ہے۔ بر محمد و آل محمد بلند کر صلوات۔ و انفسنا و انفسکم، اور نفس رسول صلی اللہ علیہ وآلہ وسلم۔ کس چھُ انان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم میدان مباہلس منٛز؟ امیر المومنین علی ابن ابی طالب علیہ السلام۔ یِمن کیٛاہ کٲم؟ توجہ کٔرۍزیو عزیزو، یِمن کیٛاہ کٲم؟ یِمن چھِ رسالتٕچ گوٲہی دِنۍ۔ اور ییٚمِس پانہٕ یقین آسہِ، ایمان آسہِ، سُے دی نا گوٲہی، ییٚمِس علم آسہِ۔ اور بیٚیہِ چھِ اَتہِ اَپزارٮ۪ن پٮ۪ٹھ لعنت کَرٕنۍ۔ ییٚلہِ أسۍ تاریخ اسلام چھِ پران، تاریخ اوراق چھِ پھِران، ہر کُنہِ مٲدانس منٛز ٲسۍ یِوان مسلمان، چاہے جنگ آسان یا کانٛہہ تہِ کٲم آسہِ ہا، ہر کانٛہہ مسلمان اوس پننہِ خٲطرٕ فضیلت سمجھان اتھ چیٖزس کہِ پیغمبر گوٚژھ مےٚ یہِ مثلاً منصب عطا کرُن، یا مےٚ گوٚژھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ تھاوُن۔ جنگ بدر ٲسِن، جنگ خندق ٲسِن، جنگ خیبر ٲسِن، ہر کانٛہہ مسلمان، ہر کانٛہہ صحابی اوس یژھان۔ مگر ییٚلہِ أسۍ تاریخ پھِران چھِ، تاریخٕکۍ اوراق پھِران چھِ، اَسہِ چھُ وٲحد اکھ جنگ یُس عیٖسٲیِیَن سۭتۍ جنگ گوٚو، یعنی یَتھ منٛز اَپزارٮ۪ن پٮ۪ٹھ لعنت ٲس کَرٕنۍ۔ اَتٮ۪ن چھُنہٕ کانٛہہ تہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ کُن یِوان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وَلہٕ حض أسۍ تہِ حض یِمو میدانِ مباہلس منٛز، أسۍ تہِ حض کرو مباہلہٕ۔ توجہ چھا؟ اَتھ چھِ زٕ کَتھٕ۔ اَکھ آو نہٕ پانہٕ تہِ برونٛٹھ کانٛہہ، یہِ چھُ اَکھ۔ دوٚیِم، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو تہِ تُل نہٕ پانَس سۭتۍ۔ توجہ چھا؟ یِم چھِ دۄنوَے کَتھٕ۔ نہ تُل رسول رحمت صلی اللہ علیہ وآلہ وسلمو کانٛہہ پانَس سۭتۍ، نہ کوٚر کٲنٛسہِ تقاضے۔ اللہ اکبر، یہِ چھُ مباہلہٕ سمجھُن۔ بہٕ اتٮ۪ن چھُ استاد تشریف فرما کہ یہِ چھُ خداوند عالمس قیامتس تام اہل بیت علیہم السلامن ہُنٛد تعارف، ومن عنده علم الکتاب، یِمن خداوند عالمن امہِ کتابہِ ہُنٛد علم چھُ عطا کوٚرمُت، تِمن ہُنٛد تعارف یژھان خداوند عالم قیامتس تام دیُن۔ کمہِ ذریعہ؟ یِن یِم انوار میدان مباہلس منٛز۔ مگر اللہ اکبر، اسہِ نہٕ معرفتٕے۔ بس توجہ کٔرزیو عزیزو، اسہِ نہٕ معرفت کینٛہہ، کیازِ معرفت خٲطرٕ گژھِ آسُن علم، ییٚمہِ علمہٕ نِش وۄنۍ مسلمان دوٗریو۔ قرآن کہِ علمہٕ نِش، اسلام کہِ علمہٕ نِش، یہِ مسلمان چھُ وۄنۍ امہِ علمہٕ نِش دوٗریومُت۔ یہِ کتہِ چھُ اسہِ تران فکرِ کہِ یہِ چھُ دوٗریومُت امہِ علمہٕ نِش؟ چوٗنٛکہِ شناخت چھنہٕ، پہچان چھنہٕ، محرم و نامحرم چھُنہٕ، حلال تہٕ حرام چھُنہٕ، بدعات عام چھِنہ أسۍ وٕچھان۔ وٕنکیٚس یتھ معاشرس منٛز ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو، ناو چھُ اسلام، علی محمد آسٮ۪س ناو، غلام محمد آسٮ۪س ناو، مگر ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ آیا واقعاً اسلامٕکۍ قانوٗن چھا اسہِ نظرِ یِوان؟ نہ، اتہِ چھِنہٕ اسہِ نظرِ یِوان کِہیٖنۍ۔ اتھ کیٛاہ چھُ بوٚڑ بارٕ وجہ؟ کہِ یۄس اسہِ معرفت اسلامس متعلق گٔژھ آسٕنۍ، سۄ معرفت چھنہٕ کِہیٖنۍ۔ سُہ علم چھُنہٕ اسہِ نِش کِہیٖنۍ۔ اور تِمن عیسٲیی عالمن اوس علم کہِ تِم ہیٚکۍ پہچان کٔرِتھ اہلِ بیت علیہم السلامن۔ ییٚلہِ رحمتاً للعالمین امہِ شان شوکت میدانِ مباہلس کُن پکان ٲسۍ اور یِمن عالمن پیٚیہِ نظر یِمن انوارن پٮ۪ٹھ، دوٚپُکھ، یِم انوار چھِنہٕ عام انوار کینٛہہ، یِم نورٲنی چہرٕ أسۍ چھِ وٕچھان، یِم چھِنہٕ عام کینٛہہ۔ واللہ، أسۍ چھِ وٕچھان کہِ وٕنکٮ۪س چھُ فرشہِ پٮ۪ٹھٕ عرشس تام نوٗرٕے نوٗر۔ اور یِم چھِ تِم انوار، اگر پہاڑس تہِ پننہِ جایہِ ونن تھوٚد وۄتھُن، یہِ پہاڑ تہِ وۄتھِ پننہِ جایہِ تھوٚد۔ یعنی معرفت۔ یہِ تٔج تِمن، یعنی سُہ علم اوس کہِ تِم ہیٚکۍ پرزنٲیِتھ۔ آز چھَنہٕ اَسہِ پہچان، شخصیتن ہٕنٛز پہچان، انسٲنیتٕچ پہچان، یعنی کس کیٛاہ مقام چھُ، یہِ معرفتٕے چھَنہٕ اَسہِ۔ أسۍ چھِ ہر کٲنٛسہِ تھاوان، ہر أکِس، مثلاً، یعنی یِہُنٛد برابر۔ نہ، یہِ چھُنہٕ اسلام۔ واریاہ چھِنہ ونان، نہ، ہے، اسلامس منٛز چھِ برابری۔ نہ، اسلامس منٛز چھَنہٕ، مساوات تہِ چھِ، مگر اسلامس منٛز چھِ عدالت۔ اسلامس منٛز چھِ عدالت۔ عدالت گوٚو کہِ وٕنکٮ۪س چھُ یہِ کہِ یِم گژھن سٲنۍ علماء کرام، استاد، یِمن گژھِ اکھ مقام آسُن۔ ساروی کھۄتہٕ بٔڑ پریشٲنی چھِ یِہے۔ اور اہلِ بیت علیہم السلامن سۭتۍ تہِ یُس ساروی کھۄتہٕ بوٚڑ ظُلم گوٚو، ییٚمہِ سۭتۍ نہٕ معرفت گٔے کم، سُہ کیٛاہ گوٚو؟ اَسہِ کٔرۍ یِم عام انسانن سۭتۍ مقایسہٕ۔ أسۍ چھِنہ عام طور ونان، امام حسین علیہ السلام کتھ مقابل چھِنہٕ أسۍ انان؟ یزیدس متعلق۔ بہرحال، یہِ چھِ زیادتی کہِ أسۍ انو امام حسین علیہ السلامس سٕنٛز شخصیت کس مقابلہٕ یزید، پتہٕ کرو اتھ پٮ۪ٹھ بحث۔ یا یِتھ پٲٹھۍ أزکِس زمانس منٛز چھِ گژھان، ہر کانٛہہ مثلاً پنُن پان، بہرحال، بلند و بالا، وقت چھُنہٕ، نتہٕ کرو تفصیٖل عرض۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظُلم کہِ شخصیت، یعنی مساوی تھاونہِ یا مرتبس منٛز مساوی تھاونہِ، نہ، اتہِ چھِ عدالت۔ یتھ یہِ منصب آسہِ، سُہ منصب گژھِ تٔمِس عطا یُن کرنہٕ۔ توے چھُ حضرت امام خمینی رحمت اللہ علیہ، اکھ صلوات پٔرِو انشاءاللہ۔ تِم چھِ اکھ عظیٖم جملہٕ فرماوان، دپان، اہلِ بیت علیہم السلامن سۭتۍ نہ چھُنہٕ یہِ ظُلم کہِ تِم آیہِ شہیٖد کرنہٕ، تِمن آو زہر دِنہٕ، تِم آیہِ تلوارِ سۭتۍ شہیٖد کرنہٕ۔ یہِ چھُنہٕ ظُلم۔ کیازِ ییٚلہِ اسلام کرو نا أسۍ قبوٗل، ییٚلہِ اسلام کرو أسۍ قبوٗل، توجہ کٔرۍزیو، اَسہِ کَمہِ خٲطرٕ چھُ تیار روزُن؟ ییٚلہِ أسۍ اسلام کرو قبوٗل، اسلام کہِ بقا خٲطرٕ چھُ تیٚلہِ میدانِ مباہلس منٛز یُن۔ یہِ گوٚو اہلِ بیت مانُن، یہِ گوٚو قرآن مانُن۔ میدانِ مباہلس منٛز یُن مطلب کیٛاہ گوٚو؟ بہٕ تہِ گژھٕ نہٕ نعوذ باللہ تِمن افرادن ہُنٛد آسُن یِم قرآنس انکار کرن۔ أسۍ چھِنہ آز قرآن کیٛاہ ونان؟ اگر ژٕ شہیٖد گژھکھ ییٚمہِ دُنیا، ژٕ چھُکھ حیات، ژٕ چھُکھ زِندٕ۔ مگر أسۍ چھا شہیٖد گژھنہٕ خٲطرٕ تیار؟ چھا حظ؟ ہاں؟ أسۍ چھا شہیٖد گژھنہٕ خٲطرٕ تیار؟ أسۍ چھِنہٕ شہیٖد گژھنہٕ خٲطرٕ، أسۍ چھِنہٕ پانس کانٛہہ تہِ سختی، کانٛہہ تہِ پریشٲنی برداشت کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ چھا؟ کنڈیو پٮ۪ٹھ پکوا، ژھۄٹھ کروا پانس پٮ۪ٹھ برداشت؟ أسۍ چھِ مُسلمان۔ کنہِ رٹوا، تلوار رٹوا، زہر چموا، امہِ خٲطرٕ چھِ حظ أسۍ تیار؟ أسۍ دِمو نعرٕ۔ نعرٕ چھِ أسۍ دِوان، مگر نعرٕ دِنہٕ چھِنہٕ عزیزانِ گرامی تنہا کٲفی کینٛہہ۔ یا یِم کانفرنس کرو، اجتماعات کرو، جلوس کرو، تمام چیٖز کرو، مگر اہم چھُ یہِ کہِ قربٲنی۔ یِتھ پٲٹھۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم میدانِ مباہلس منٛز آے، پنُن آل اولاد ہٮ۪تھ آے، یِم کمہِ خٲطرٕ آے؟ اتہِ چھِ افضالن پٮ۪ٹھ لعنت کرٕنۍ، اتہِ چھِ قربٲنی دِنۍ۔ یعنی انسان دپہِ نہ، اتہِ چھِ مثلاً مِٹھٲے بٲگراوان، نہ، عزیزانِ گرامی، ییٚلہِ اسلام قبوٗل کوٚر انسانن، أمِس چھُ امہِ خٲطرٕ وۄنۍ تیار روزُن کہِ مےٚ چھِ قربٲنی دِنۍ۔ توجہ چھا؟ لہذا چھُ توے فرماوان امام خمینی رحمۃ اللہ علیہ، اہل بیت علیہم السلامن سۭتۍ چھُنہٕ یہِ ظلم کہِ یِم آیہِ شہید کرنہٕ، کیازِ شہادت چھُ افتخار أکِس مومن سٕنٛدِ خٲطرٕ کہِ یہِ یی شہید کرنہٕ، یا یِم تلوارِ سۭتۍ آیہِ، یِمن پٮ۪ٹھ آو ظلم کرنہٕ۔ ہاں، وۄنۍ اگر تۄہہِ بیان چھُو کرُن کہِ ظلم کیٛاہ گوٚو اہل بیت علیہم السلامن سۭتۍ، ظلم گوٚو یہِ کہِ ییٚمہِ منصبٕکۍ تِم حقدار ٲسۍ، سُہ منصب آو نہٕ تِمن عطا کرنہٕ کینٛہہ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظلم۔ اور یِہوٚے ظلم چھُ وٕنکیٚس تہِ، یِہوٚے ظلم چھُ وٕنکیٚس تہِ۔ یُس پتھ کُن ظلم گوٚو اہل بیت علیہم السلامن سۭتۍ، سُے ظلم چھُ آز۔ کیازِ یِم چھِ ومن عندہ علم الکتاب، ژٕ ہٮ۪ککھ نہٕ یِمو ورٲے قرآن سمجھتھٕے۔ اگر أسۍ اہل بیت علیہم السلام امہِ قرآن منٛز نٮ۪بر کڑوکھ، اتہِ کیٛاہ روزِ قرآن؟ آیے تطہیر تہِ چھِ نٮ۪بر کڑٕنۍ، آیے بلغ تہِ چھِ نٮ۪بر کڑٕنۍ، آیے انما تہِ چھِ نٮ۪بر کڑٕنۍ، قل کفیٰ تہِ چھِ نٮ۪بر کڑٕنۍ۔ کۭژاہ آیتہٕ کڑو أسۍ قرآن منٛز تیٚلہِ نٮ۪بر، اگر أسۍ قرآن نِش اہل بیت علیہم السلام جدا کرو؟ کۭژاہ آیتہٕ چھِ تیٚلہِ؟ تیٚلہِ چھُ اَسہِ نٮ۪صفہٕ کھۄتہٕ زیادٕ قرآن، نعوذ باللہ، یِم آیات اَمہِ منٛزٕ، یِم پروردگار عالم آیات نازل چھُ کران بر شان محمد و آل محمد علیہم السلام۔ صلوات۔ بس عزیزان گرامی، مےٚ کوٚر پنُن یہِ تمام، مگر اکھ نقطہٕ کر عرض کہِ سٲنۍ وۄنۍ ذمہٕ دٲری کیٛاہ قرآن تہٕ اہل بیت علیہم السلامن متعلق؟ یِتھ پٲٹھۍ مےٚ عرض کوٚر، أسۍ اگر مسلمان چھِ، اگر قرآنس خلاف یا اہل بیت علیہم السلامن خلاف آسہِ معاشرس منٛز، چاہے گرس منٛز آسہِ، بہٕ ونہٕ تیٚلہِ بہٕ چھُس اہل بیت علیہم السلامن مانن وول، قرآنُک مانن وول، ییٚلہِ بہٕ اتھ خلاف قیام کرٕ۔ بہٕ گژھٕ نا اتھ خلاف قیام کرُن؟ ییٚلہِ ژےٚ کوٗر نیری گرِ بے پردٕ، اگر ژٕ اتھ خلاف قیام کرکھ نہٕ، تیٚلہِ کیٛاہ چھُکھ ژٕ آمُت مباہلس منٛز؟ مباہلس منٛز چھِ اکھ جملہٕ سٲنۍ علماء بیان کران، یہِ فلسفہٕ کیٛاہ سا اوس؟ پتہٕ پتہٕ ٲس جناب فاطمۃ الزہرا سلام اللہ علیہا، تس پتہٕ اوس مولا امیر المومنین علی ابن ابی طالب علیہ السلام۔ توجہ کٔرزِ عزیزو، یہِ کیٛاہ فلسفہٕ اوس؟ سٲنۍ علماء ونان، بزرگ علماء ونان، چونکہ یتھ جایہِ قدم پین فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ، تتھ جایہِ گژھن نہٕ کٲنٛسہِ نامحرم سٕنٛدۍ قدم۔ اللہ اکبر۔ توے اوس پتہٕ پتہٕ شیر خدا امیر المومنین علی ابن ابی طالب علیہ السلام۔ صلوات پر محمد۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ پننِس معاشرس منٛز، ییٚلہِ أمِس مٲلِس کوٗر چھِ گرِ نیران بے پردٕ، یہِ چھِ حظ أمِس رُکاوان؟ چھِ سا رُکاوان؟ ہاں؟ لا یبدین زینتہن الا ما ظہر منہا۔ قرآن چھُ واضح کہِ یِم گژھن نہٕ پنٕنۍ زینت نامحرمس برونٛٹھ کنہِ ظٲہِر کرٕنۍ، مگر اکھ مسلمان مول یا اکھ مسلمان موج کِتھ پٲٹھۍ چھِ برداشت کران؟ یۄس قرآن تہٕ اہل بیت علیہم السلام مانن وٲلۍ آسن، تِم کرن برداشت کہِ سٲنۍ کوٗر نیرِ بازرس منٛز بے پردٕ۔ امہِ مطلب گوٚو، وُنہِ چھِنہٕ أسۍ مسلمان بنیمٕتۍ کِہیٖنۍ۔ توے حدیث فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ مسائل چھِ واریاہ، بہرحال وقت چھُنہٕ، علماء چھِ تشریف فرمان۔ توے چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، بس یہِ حدیث کر تُہنٛدِس خدمتس منٛز پیش، تُہنٛز زحمت تمام۔ اصحاب ٲسۍ تشریف فرما، حضرت سلمان چھُ اتھ روایتس نقل کران، سیأتی زمان علی امتی، اکھ وقت یی میٲنِس امتس، اکھ وقت یی۔ یا یِتھ پٲٹھۍ بیٚیہِ روایتن منٛز چھُ کہِ ستکون فتنہ من بعدی، مےٚ پتہٕ گژھِ امتس منٛز اکھ فتنہ اکھ قائم۔ اکھ صلوات پٔرِو محمد و آل محمد۔ یعنی مختلف تعبیر چھِ، مگر یہِ خبر چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دِوان کہِ وقت واتہِ مسلمان، یعنی میٲنۍ امتی، یِم آسن کلمہٕ پران۔ بہٕ کرٕ ترجمہ یوت عرض۔ یِم آسن کلمہٕ پران، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم حظ آسن پران کلمہٕ، مگر اتھ کلمس سۭتۍ آسن مذاق کران۔ اصحاب عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ چھا ممکن کہ اکھ مسلمان یُس امتی آسہِ، اُمت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم منٛز آسہِ، پتہٕ کرِ اتھ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس سۭتۍ مذاق۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تبسم کران اور فرماوان، بوٗزِو، کم آسن اُمتی، کم مسلمان آسن یِم اتھ کلمس سۭتۍ مذاق آسن کران، تِم یِم زیٚیہِ آسن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پران، زیٚیہِ آسن پران، مگر امہِ کلمُک اثر آسہِ نہٕ یِہنٛدیو اعضاء و جوارحو نِش ظٲہِر گژھان کِہیٖنۍ۔ یعنی کلمہٕ آسن زیٚیہِ پران، مگر أچھن آسہِ نہٕ کلمہٕ کِہیٖنۍ، کنن آسہِ نہٕ کلمہٕ کِہیٖنۍ، نرٮ۪ن آسہِ نہٕ کلمہٕ کِہیٖنۍ۔ یِم قدم أمۍ سٕنٛدۍ، یِم آسن نہٕ امہِ کلمٕچ گوٲہی دِوان کِہیٖنۍ۔ توجہ چھا؟ کلمہٕ آسن پران، مگر اتھ کلمہٕ سۭتی آسن مذاق کران۔ یعنی مسلمان گژھن یِم، مگر اسلام آسہِ نہٕ یِہنٛدِ اخلاق تہٕ یِہنٛدِ کردار نِش آسہِ نہٕ اسلام ظٲہِر گژھٲنی۔ اسلامٕے آسہِ نہٕ۔ یُس نہ أسۍ أزکِس زمانس منٛز چھِ وٕچھان کہِ اسلام چھا، پتہٕ اگر ونو کٲنٛسہِ، ہے، ما کر گۄناہ، ما کر یہِ، مثلاً خاندرن پٮ۪ٹھ چھُ وٕنکیٚس یہِ زیادٕ عروٗج یِمن خاندرن ہُنٛد، پتہٕ چھِ أسۍ وٕچھان خاندرن منٛز چھِ مثلاً نامحرمن ہُنٛد اختلاط چھُ گژھان، یا مثلاً گٮ۪وَن وٲلۍ چھِ اَنان یُس اسلامس منٛز۔ پتہٕ اگر أمِس یزمنس، کٲشِر پٲٹھۍ گوٚبرٕ مٲلۍ ٲسِن یا کورِ مول ٲسِن، أمِس اگر أسۍ پتہٕ ونو، دپوس، ہتا یارٕ، ژےٚ کیٛاہ رووُے؟ یہِ چھُ اسلامس خلاف۔ سُہ دپان، ہتا حظ مولوی صٲب ونے، یہِ حظ چھُ منٛز اکھ دۄہ یِوان، وۄنۍ اکہِ دۄہ دِ حظ اتھ اجازتٕے۔ چھا ونان کِنہٕ نہٕ؟ ہے، اکہِ دۄہ دِ وۄنۍ یِمن مستوراتن تہِ گٮ۪ونہٕ، اکہِ دۄہ دِ یِمن تہِ شُغلا کرنہٕ۔ بس بہٕ کرٕ ہا تٔمِس اکوے جملہٕ عرض، بہٕ دپہٕ ہس، عاشورہ کٔژن دۄہن اوس؟ روزِ عاشور تہِ اوس أکسٕے دۄہس، یہِ ما اوس زیادن دۄہن؟ ہاں، امام حسین علیہ السلام تہِ اگر یژھِ ہا، نعوذ باللہ، دپہِ ہا، نہ، أکِس دۄہس چھِ تن دِنۍ، پتہٕ ٲسۍ عٲشی عٲش، پتہٕ اوس آرامٕے آرام، مگر تن دِژ نہٕ أکِس لحظس تہِ، دِژ نہٕ شیطانیتس، یزیدیتس تن حضرت ابا عبداللہ حسین علیہ السلامن۔ پس یُس حسین سُنٛد مانن وول آسہِ، سُہ کرِ نہٕ أکِس لحظس تہِ قرآن تہٕ اہلِ بیت علیہم السلامن ہٕنٛز نافرمٲنی برداشت کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ تہِ توفیق بپاسِ محمد و آلِ محمد، قرآن تہٕ اہلِ بیت علیہم السلامن ہٕنٛز اطاعت کرنُک۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔